خاندارنہِ ہیٚکوا سلام کٔرِتھ؟ فرمووُکھ، ییٚلہِ اندر ٲسِو اژان، خاندارنٮ۪ن، نیٚچوٮ۪ن تہٕ کورٮ۪ن ٲسۍزیو کران سلام۔ أسۍ چھِ دُنیاہس کران سلام، مگر ییٚلہِ گرٕ چھِ اژان، پتہٕ چھِ منٛدچھان۔ گرِکٮ۪ن چھِنہٕ أسۍ سلام کران۔ حالانکہ مسند حمیدی چھِ اکھ حدیثٕچ کتاب، یہِ گوٚو امام حمیدی، امام بخاری یس وۄستاد، تِمو چھُ اوٚنمُت حدیث مبارک، بیٚیہِ چھُ اوٚنمُت امام ابو داؤدن۔ ثلاثة حق الله عز وجل ضمنه۔ ترٛےٚ چھِ تِم یِمن اللہ تعالیٰ ہن وعدٕ چھُ کوٚرمُت، یِمن کرہو بہٕ حفاظت۔ ضمنه الله عز وجل۔ اللہ تعالیٰ فرمان، یِمن ترٛٮ۪ن کرہو بہٕ حفاظت۔ ترٛےٚ ونہٕ نہٕ بہٕ کینٛہہ، اکھ فرمان، یِمو منٛز چھُ اکھ، ومنهم رجل دخل بيته بالسلام۔ یِمو منٛز چھُ اکھ سُہ مرد یُس پنُن گرٕ اندر اژِ، مگر اژِ سلام کران کران۔ کیٛاہ اژِ؟ أسۍ چھِ اژان موبایل کران کران۔ چھُنہ؟ سلام چھِ گژھان مشربٕے۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دِگرٕ پتہٕ سارنٕے سانٮ۪ن ماجن گژھان خبر ہیٚنہِ۔ یِم سارے ماجہِ کران بیان، ؤلِو أسۍ ونہو کیُتھ اوس بحیثیت ہسبنڈ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اسہِ نِش ٲسۍ اژان، اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ امہِ دۄہ ہیوٚکمُت پننِس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان جناب محمد رسول اللہ، تِم ٲسۍ پانے صفٲیی کران۔ اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، اوٹ اوسُس مٲنٛڈِتھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ ژوٚٹ ہیٚچھمٕژ بنٲیِتھ، ژوٚٹ اوسُس پانے دِوان بنٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تیٚلہِ چھُکھ دیندار، ییٚلہِ خاندارنٮ۪ن سۭتۍ رُت آسٮ۪کھ۔ ریشی یوت وسہِ نہٕ نکھٕ کینٛہہ، کلس پٮ۪ٹھ ٹوپی یوت وسہِ نہٕ نکھٕ کینٛہہ، نمازٕ یوت وسہِ نہٕ نکھٕ کینٛہہ۔ ادخلوا فی السلم کافة، پوٗرٕ پوٗرٕ گٔژھۍزیو اسلامس اندر دٲخل۔ آز چھِ مجلس نکاح، آز ہیٚچھزیو مرد کیُتھ گژھِ آسُن، کیُتھ گژھِ آسُن۔ اذا اطعمت فاطعمها، ییٚلہِ خاندرٕ پتہٕ کھٮ۪کھ، اکھ لُقمہٕ ترٲوزِ پننِس ٲسس، بیاکھ ترٲوزِ کٔمۍ سٕنٛدِس ٲسس؟ گرٕ واجنہِ ہٕنٛدِس ٲسس۔ یُس لُقمہٕ گرٕ واجنہِ ہٕنٛدِس ٲسس، سُہ لیکھِ اجر و ثوابس تہٕ صدقس منٛز پروردگار۔ اگر ییٚتہِ ترٛاوو سرنٔلۍ یا ترٛاوو برزُلۍ، حالات روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھن؟ خرابٕے گژھن نا۔ اگر سٲنِس گرس منٛز چون نیٚچوٗ، میون نیٚچوٗ ترٛایہِ چانہِ نۄشہِ، میانہِ نۄشہِ کالچن بتہٕ میوٚنٛڈ ٲسس منٛز، حالات روزِ نا ٹھیٖک؟ مےٚ چھُ باسان، یِم کچنس منٛز بانہٕ چھِ، تِم وسن تالہِ۔ دپن، ہے مۄکلیو، یہِ چھُ خاندارنہِ وۄنۍ آپراوان۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، بہترین مرد سٕنٛز نشٲنی چھِ، سُہ آسہِ اکھ میوٚنٛڈ ترٛاوان پننِس ٲسس، بیاکھ کٔمِس؟ خاندارنہِ ہٕنٛدِس ٲسس۔ بیٚیہِ آسٮ۪س گرچن کامٮ۪ن منٛز کران ہیلپنگ ہینڈ پیش۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من السعادة: المرأة الصالحة، والمسكن الواسع، والجار الصالح، والمركب الهني، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اپنے من میں ڈوب کر پا جا سراغِ زندگی، اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو اگر میرا نہیں بنتا نہ بن، مگر اپنا تو بن۔ پانی پانی کر گئی مجھ کو قلندر کی یہ بات، پانی پانی کر گئی مجھ کو قلندر کی یہ بات، تو جھکا جب غیر کے آگے نہ تن تیرا نہ من۔ اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ تمام پیغمبرانِ عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛےٚ نۄقطہٕ گٔے یتھ مجلس منٛز وٕنکیٚنس جمع۔ ترٛٮ۪شوَے نۄقطہٕ چھِ باعث برکت، باعث اجر، باعث ثواب۔ مگر ترٛٮ۪شوَے نۄقطہٕ چھِ وضاحت طلب۔ گۄڈٕنیُک نۄقطہٕ، اللہ تعالیٰ ہن کٔرۍ أسۍ پننِس گرس اندر جمع۔ یہِ چھُ اللہ تعالیٰ سُنٛد احسان، فضل تہٕ کرم۔ کیازِ أسۍ ہٮ۪کو نکاح کٔرِتھ پننِس گرس اندر تہِ، أسۍ ہٮ۪کو ٹینٹس اندر تہِ، ہالس اندر تہِ، میریج ہالس اندر تہِ کٔرِتھ۔ مگر وننہٕ آو، احب البلاد الی اللہ مساجدها۔ تمام جایو منٛز یۄس پسندیدٕ جاے چھِ بارگاہ الہیس اندر، سۄ چھِ مسجد۔ اور وننہٕ آو، یِہوٚے چھِ سۄ جاے ییٚمِس یتھ جایہِ سۭتۍ محبت آسہِ۔ پگاہ ییٚلہِ قیامت گژھِ بپا، اعلان گژھِ، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ، متفق علیہ، حدیث مبارک۔ ستہِ قسم کٮ۪ن انسانن دی اللہ تعالیٰ پننِس سایس اندر جاے۔ دِیِن ییٚمِس سٲنِس گوٚبرس تہِ تہٕ سانہِ کورِ تہِ پروردگار۔ کورِ مٲلِس تہِ، گوٚبرٕ مٲلِس تہِ، ونن والٮ۪ن تہِ تہٕ بوزن والٮ۪ن تہِ دِیِن عرشہِ کِس سایس اندر جاے، پننِس سایس اندر جاے، ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وٕنکیٚنس چھِ فین تہِ چالو، بیٚیہِ چھُ آفتاب کرور بوٚد میٖل اسہِ نِش دوٗر۔ اسہِ کۭژاہ گرمی چھِ، اللہ تعالیٰ چھُ بہتر زانان۔ مگر ییٚلہِ آفتاب آسہِ اکوے میٖل تھوٚد، گرمی کۭژاہ آسہِ، اللہ تعالیٰ چھُ بہتر زانان۔ حدیثس منٛز چھُ ہٲیِتھ، 70 اتھٕ وسہِ تل عٲرق، پتہٕ کھسہِ زٔمیٖنس گرٛٮ۪کھ، پتہٕ رٹہِ علی قدر اعمالہم، ییٚمِس ییٖژاہ بدعملی آسہِ۔ اڑٮ۪ن رٹہِ گۄرن تام، اڑٮ۪ن کۄٹھٮ۪ن تام، اڑٮ۪ن تۄنٮ۪ن تام، اڑٮ۪ن گردنٮ۪ن تام، اڑے کر امہِ عٲرقٕچ لاکم پروردگار۔ رۄبہ یتھ جماعتس نجات۔ دپوس، یا رب ایں احوال ما پیدا مکن۔ دعا ہٮ۪کو کٔرِتھ، بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ دپوس، یا رب ایں احوال ما پیدا مکن، رحم کن، عفو کن، رسوا مکن۔ رحم کن، عفو کن، رسوا مکن۔ سٲری آسن کران العطش، العطش، تریش، تریش، تریش۔ أتھۍ اندر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، انی فرطکم علی الحوض، بہٕ چھُسو حوض کوثرس پٮ۪ٹھ پراران۔ یُس تپٲرۍ گُزرِ، تِمن دی سارنٕے پننہِ دستِ مبارکہٕ سۭتۍ امہِ حوض کوثرٕچ تریش محمد رسول اللہ صلی اللہ علیہ۔ پروردگار کرٮ۪کھ نہ یتھ جماعتس تہِ یہِ شرف عطا، دِکھ نہ اسہِ تہِ حوض کوثرٕچ تریش۔ آمین یا رب العالمین۔ نصیبا کوثرُک کٔرزم مُدُر آب۔ مبارکی صٲب، انور صٲب چھُ زارہ پار کران۔ دپان چھُس، نصیبا کوثرُک کٔرزم مُدُر آب۔ کیازِ تتھ آبس چھُ شرف، تتھ تریشہِ چھُ شرف۔ من شرب منها فلم يظمأ أبدا۔ ییٚمہِ اکہِ لٹہِ محشرس اندر امہِ حوضِ کوثرٕچ تریش کٔر حٲصِل، أمِس لگہِ نہٕ پتہٕ محشرس اندر تریش۔ زارٕ پار چھُس کران مولانا انور رحمت اللہ، وۄنۍ چھُس نصیبا کوثرُک کٔرزِم مُدُر آب۔ اتھ منٛز چھِ مےٚ زٕ مقصد، اکھ ژلہِ تریش، اکھ ژلہِ تریش، بیٚیہِ وٕچھن خیر الورا با جملہ اصحاب۔ ییٚتہِ میٖج نہٕ مےٚ زیارت، ییٚتہِ گوٚو نہٕ مےٚ رویہِ مبارک کٲنٛسہِ زیارت، مگر یہِ حوضِ کوثرٕچ تریش چنہٕ وِزِ چھِ مےٚ زٕ مقصد۔ اکھ ہُمرایہِ مےٚ تریش پروردگار، بیٚیہِ وٕچھن خیر الورا با جملہ اصحاب۔ اکھ پِلنایم پننہِ دستہِ مبارک تریش، بیٚیہِ کر رویہِ مبارک زیارت، بیٚیہِ آسس لرِ ابابکر صدیق، بیٚیہِ آسس لرِ فاروق اعظم رضی اللہ عنہم اجمعین۔ حالات آسن انتہٲیی دِگرگوٗ۔ روایتن اندر چھُ ہٲیِتھ، سارنٕے آسہِ پننہِ پننہِ نفسٕچ فکر، سٲری آسن دعا منگان، اللہم انی لا اسألک الیوم الا نفسی۔ بیٚیِس بڑِ اولیاء چھِ کتاب، أتھۍ اندر چھُ دعا ہٲیِتھ، سٲری آسن دعا منگان، میونُے پان بچاو از نارِ جہنم۔ رۄبہ یتھ جماعتس نجات، یِمن سانٮ۪ن گوٚبرن نجات، کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ آمین یا رب العالمین۔ آفتاب آسہِ اکوے میٖل دوٗر تھوٚد انسٲنیت نِش۔ راویَس چھُ یہِ تہِ شک، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ کنفرم ؤنِتھ کینٛہہ، یہِ میٖل چھا یُس کٲڑۍ پٲٹھۍ پٮ۪ٹھ سرنل تام چھُ میٖل، کِنہٕ یہِ میٖل چھُ یُس سرمہٕ سرٛنٛڈ چھِ آسان، ییٚمہِ سۭتۍ سرمہٕ چھِ لاگان؟ یہِ چھَنہٕ مےٚ پتہ۔ راوی چھُ کران بیان، یہِ تہِ چھُنہٕ کنفرم کینٛہہ، یہِ چھا زٔمیٖنہِ ہُنٛد میٖل کِنہٕ یہِ چھُ سۄرمہِ سرٛنٛجہِ ہُنٛد زیچھر، ییٚمہِ سۭتۍ أچھن چھُ سۄرمہٕ لاگان۔ أتھۍ اندر دی ستہِ قٕسمہٕ کٮ۪ن انسانن رۄب پننِس سایس اندر جاے۔ تِمن ستن منٛز آسہِ اکھ، ومنهم رجل قلبه معلق بالمساجد۔ یِمن ستن منٛز آسہِ اکھ، ییٚمۍ سُنٛد دِل آسہِ آسان ہمیشہِ مسجد شریفس کُن مٲیِل۔ ظہر پرن تہٕ بے قرار کر واتہِ عصر، عصر پرن تہٕ انتظارس کر واتہِ شام، شام پرن تہٕ انتظارس کر واتہِ عشاء۔ عشاء پٔرتھٕے یوت ییٚلہِ نیرِ، برابر چھس نیت صُبحن یِمہٕ بہٕ انشاءاللہ۔ بانگِس آسہِ کرنٕے الصلاۃ خیر من النوم۔ بہٕ آسہٕ مسجد منٛز حٲضِر انشاءاللہ۔ بہٕ آسہٕ مسجد منٛز حٲضِر انشاءاللہ۔ اوے گژھِ رٕژ مجلس کرٕنۍ کتہِ؟ مسجد شریفس منٛزٕے۔ بہتر گوٚو۔ اتھ چھِ واریاہ فوٲیِد۔ اکھ فٲیدٕ چھُ، انسان چھُ بچان اختلاط مرد و زن نِش۔ اگر گرن منٛز پرو، ییٚتہِ چھُنہٕ کٔشیٖرِ اندر زیادٕ پردُک اہتمام کینٛہہ، ممکن چھُ تتہِ ہیٚکہِ بے پردگی ہُنٛد احتمال ٲسِتھ، بے پردگی ہُنٛد مظاہرٕ گٔژھِتھ۔ ییٚلہِ أسۍ مسجد شریفس اندر چھِ پران، ییٚتہِ چھِ واریاہو چیٖزو نِش بچاوان ذاتِ پاکہِ حضرت اللہ۔ بیٚیہِ چھُ مسجد شریفس منٛز بیٚہنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ فرشتہٕ کران دعا۔ وۄنۍ پوٚر اَسہِ نمازِ عصر، امہِ پتہٕ چھِ أسۍ وۄنۍ مسجد شریفس اندرٕے، فرشتہٕ چھِ کران دعا، اللہم اغفر لہ وارحمہ۔ عرشہِ والہِ یِم نمازِ عصر پٔرِتھ چٲنسٕے گرس اندر چھِ، درسس اندر بِہِتھ، تبلیغس اندر بِہِتھ، مجلس نکاحس اندر بِہِتھ، أسۍ فرشتہٕ چھِ کران دعا، یِمن سارنٕے کر مغفرتس اندر جاے۔ مغفرت میوٗل تہٕ گوٚو کامیاب۔ تی چھُنا؟ دپان چھُ، ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ أتھۍ مناجاتس منٛز، ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ سٮ۪ٹھاہ وۄمید چانہِ رحمتٕچ چھم۔ مغفرتس سۭتۍ سۭتۍ کٔرزٮ۪م بیٛاکھ چیٖز۔ کیٛاہ؟ سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م منت۔ چھُ خطبہ نکاح، مگر گۄڈنِکسٕے آیس منٛز چھُ رۄب پاوان یاد موت۔ دپان میٲنِس یِمن سارنٕے کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، دپان چھُکھ دۄشوے چھِو مُسلمان، کورِ مول تہِ تہٕ یہِ میون گوٚبُر تہِ مُسلمان، یہِ میٲنۍ کوٗر تہِ مُسلمان۔ رۄب چھُکھ دپان گۄڈنِکسٕے آیس منٛز، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ دۄشوے پارٹی کھوٗژزیو پننِس رۄبس تیوٗت، یوٗتاہ تٔمۍ سٕنٛدِ کھوژنُک حق۔ کیازِ؟ ولا تموتن الا وانتم مسلمون۔ یِمو عربی پوٚرمُت آسہِ، ڈاکٹر صٲبس اوس شُگُف، وۄنۍ گٔے یِم آوٕرۍ، نتہٕ ٲسۍ یِم آسان جوٲنی اندر انشاءاللہ یِمن مجلسن اندر پیش پیش، وۄنۍ گٔے تھوڑا یِم آوٕرۍ۔ اتہِ چھُ ہٲیِتھ اثبات تہٕ نفی۔ رۄب دپان، مہ مر، مگر مرُن چھُے ضروٗر۔ مہ مر، مگر مرُن چھُے۔ ییٚلہِ مرُن چھُے ضروٗر، تیٚلہِ کٔرزٮ۪س دُعا۔ کیٛاہ دٔپزٮ۪س؟ سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م منت۔ چٲنۍ تہٕ میٲنۍ چھَنہٕ کتھٕے، ژٕ تہٕ بہٕ چھِنہٕ کُنے منٛز مُجرا۔ اتہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، مے چھُ شرف، مے کُن ترٛوو ٲخری لمحاتن پنُن روے مبارک، پنُن سرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ مرض الوفاتس منٛز کوٚرُن گۄڈٕ سرِ مبارکس تکلیف۔ شام نماز پرناونہِ آو محمد رسول اللہ صلی اللہ علیہ۔ راوی کرن بیان، ییٚلہِ شام نماز پرناونہِ آیہِ، جبین مبارکس ٲس پٔٹ گٔنڈِتھ، دٔج گٔنڈِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ گوٚو اظہار سرِ مبارکس تکلیف، امہِ پتہٕ گوٚو بخار جسمِ مبارکس، امہِ پتہٕ گوٚو بخار جسمِ مبارکس۔ نو گرٕ واجنہِ آسہٕ بیک وقت رسول اللہ صلی اللہ علیہ وسلم۔ ٹوٹل ٲسۍ 12 نکاح۔ کٔژ نکاح؟ 11 آسہٕ آزاد، اکھ ٲس کنیز۔ یِمن نوونی ماجن ہیوٚتُکھ اجازت، فرمووُکھ، مےٚ گوٚو سرِ مبارکس تکلیف اظہار، جسمِ مبارکس تہِ گوٚو بخار اظہار۔ وۄنۍ چھُنہٕ مےٚ طاقت کینٛہہ حُجرٕ پتہٕ حُجرٕ پھیرنس۔ وۄنۍ دیٖوا تُہۍ اجازت؟ وۄنۍ رُکہٕ ہا بہٕ لاسٹس کٔمِس نِش؟ عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس حُجرس اندر۔ عائشہ فرماوان، مے چھُ شرف، میٲنِسٕے سیٖنَے مُقدسس کُن ٲسۍ ییٚلہِ روحِ مُبارکن کوٚر پرواز، تیُتھ کوٚرُن تکلیف ٲخری وقتن۔ آبہٕ کٹور روٚٹُکھ برونٛٹھ کنہِ، اتھ ٲسۍ پران معوذتین۔ اتھ چھِ ونان أسۍ سورہ فلق تہٕ سورہ ناس۔ یِم زٕ سورہ شریف ٲسۍ پران اتھ آبہٕ کٹورس، اتہِ ٲسۍ تُلان پنُن دستِ مبارک تہٕ ملان ٲسۍ پننِس جبینِ مبارکس۔ دعا کیٛاہ ٲسۍ کران؟ اللہم اعنی علی غمرات الموت و سکرات الموت۔ پروردگارا، موت کہِ غم تہٕ موت کہِ سختی نِش کر مدد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ چھُ ساروی کھۄتہٕ تکلیفٕچ گھڑی۔ کۄس گھڑی؟ موتٕچ گھڑی۔ مدد کُس چھُ منٛگان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُس کٲشِر پٲٹھۍ ونان، سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م منت، بشارت رحمت چی از باغِ جنت۔ رۄب دپان، نکاح کرن والٮ۪ن گۄڈنیُک شرف چھُ مسجد منٛز آیوٕ۔ ییٚلہِ مسجد منٛز آیوٕ، بیٚیہِ وٲروٕ عصر نماز تہِ باجماعت۔ الحمدللہ، یہِ چھُ دوٚیِم شرف۔ ترٛیٚیِم شرف چھُ، تُہۍ چھِو مجلس نکاحس منٛز۔ یہِ کیٛازِ چھُ شرفہٕ واجیٚنۍ مجلس؟ تِمو فرموو سنن نسائی کہِ حوالہٕ، حبب الی من الدنیا اکم۔ یُس یہِ دُنیا، ییٚمہِ منٛز چھِ مےٚ ییٚمہِ حدیث مبارکہٕ کہِ حوالہٕ ترٛےٚ چیٖز ٹٲٹھۍ۔ کٔژ چیٖز؟ رسول اللہ صلی اللہ علیہ وسلم فرماوان، دُنیا منٛز چھِ مےٚ ترٛےٚ چیٖز ٹٲٹھۍ۔ گۄڈٕنیُک چیٖز چھُ مےٚ دُنیا منٛز ٹوٹھ، النساء۔ مےٚ چھُ نکاح ٹوٹھ، مےٚ چھِ گرٕ واجِنۍ ٹٲٹھ، مےٚ چھِ خاندارِنۍ ٹٲٹھ۔ تُہۍ تہِ تھٲیزِہُن، کِنہٕ چوب دِمہوس؟ آز کیٛاہ چھِ دِوان؟ چوبٕے دِوان، مار پیٹٕے کران۔ اکثر جوان چھِ امہِ رشتہٕ نِش بے خبر نظرِ یِوان۔ اکثر کورِ چھِ امہِ رشتہٕ نِش بے خبر نظرِ یِوان۔ حالانکہ دُنیاہس اندر یُس گۄڈنیُک رشتہٕ چھُ قٲیِم کرنہٕ آمُت، گۄڈٕ چھُنہٕ مٲلِس ماجہِ ہُنٛد رشتہٕ، گۄڈٕ چھُنہٕ باین بیٚنٮ۪ن ہُنٛد رشتہٕ۔ رۄب چھُ فرماوان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ انسانو، کھوٗژِو تٔمِس رۄبس ییٚمۍ تُہۍ أکسٕے نفسس نِش کٔرِوٕ پٲدٕ۔ گۄڈٕ چھُ کوٚرمُت رۄبن مرد پٲدٕ۔ وخلق منہا زوجہا، پتہٕ کٔر أمۍ سٕے مردس نِش أمۍ سُنٛد جورٕ پٲدٕ رۄبن۔ مردس چھُ وننہٕ یِوان، چٲنۍ زندگی ٲس توٚتام نامُکمل، وۄنۍ گٔے چٲنۍ زندگی مُکمل، وۄنۍ کوٚرُے ژےٚ مےٚ لایف پارٹنر عطا، شریٖکِ حیات عطا۔ از چھِنہٕ یِم گوٚبٕرۍ شریٖکِ حیات ونان یا لایف پارٹنر، یِم چھِ ونان انٹلیکچُول پارٹنر۔ وۄنۍ کوٚرُے ژےٚ مےٚ انٹلیکچُول پارٹنر عطا۔ وۄنۍ چھِ چٲنۍ زندگی منزلِ مقصوٗدس تام واتن واجِنۍ۔ وۄنۍ گٔے زندگی ہٕنٛدۍ دۄشوے ٹٲر تۄہہِ حٲصِل۔ اوٚتام اوس اتھ زندگی اکوے ٹٲر، سُہ گوٚو مرد۔ مگر مردٕ سٕنٛز زندگی ٲس نامُکمل۔ مردٕ سٕنٛدے جسمہٕ منٛز کوٚر مےٚ أمۍ سُنٛد یہِ دوٚیِم پارٹنر پٲدٕ، ییٚمِس ونان چھِ خاتوٗن۔ اللہ تعالیٰ چھُ ونان وۄنۍ، یہِ کٔر مےٚ ژےٚ نِش پٲدٕ، لہذا تھٲیزِ امیُک پاس و لحاظ، أمِس دیٖزِ پیار، أمِس دیٖزِ محبت، أمِس دیٖزِ رٕژر، أمِس دیٖزِ خیر، أمِس دیٖزِ بلٲیی، یہِ اسنٲیزٮ۪ن، یہِ گِنٛدنٲیزٮ۪ن، یہِ کھیاونٲیزٮ۪ن، یہِ چاونٲیزٮ۪ن، تیٚلہِ چھُکھ ژٕ دیٖندار۔ نمازو سۭتی یوت چھُنہٕ دیٖندار۔ اگر دیٖندٲری آسہِ چیک کرٕنۍ، یہِ کتہِ کرو؟ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، "ان من خیارکم احسنکم اخلاقا"۔ تۄہہِ مردو منٛز گوٚو بہتر سُہ یُس با اخلاق آسہِ، یُس مارلی ایکسپٹیبل آسہِ، ایپریشیبل آسہِ۔ وۄنۍ زن آسہِ مارلی کرُن تۄہہِ مرد چیک، یہِ کتہِ کٔرِہُن تُہۍ؟ یہِ گژھِ نہٕ ہمساین نِش کینٛہہ، یہِ گژھِ نہٕ رشتہٕ دارن نِش کینٛہہ۔ خیارہم و خیارہم لنسائہم۔ أمۍ سُنٛد اخلاق کٔرۍزیو چیک أمۍ سٕنٛزِ گرٕ واجنہِ نِش۔ اگر گرٕ واجنہِ دوٚپ، "یہِ چھُ مےٚ سۭتۍ رُت"، تہٕ دٔپۍزیو، "تیٚلہِ چھُ رُت۔" اگر گرٕ واجنہِ دوٚپ، "یہِ چھُ برونٛٹھمِس صفس پران نٮ۪ماز، پتہٕ چھُ یِوان دِگرن چاے چیٚنہِ، اتھ چھُ آسان نوٗن یا کم گوٚمُت یا زیادٕ، یہِ چھُ لیٚکھ ژاران، ادٕ چھُ یہِ برونٛٹھمِس صفس پران نٮ۪ماز، مگر اسلامس نِش چھُنہٕ قابلِ قبوٗل۔" اسلامس نِش چھُ تیٚلہِ قابلِ قبوٗل ییٚلہِ یہِ پننٮ۪ن گرِکٮ۪ن سۭتۍ آسہِ رُت۔ دۄیہِ لٹہِ فرمو رسول اکرم صلی اللہ علیہ وسلم، "خیرکم لأہلہ"، تۄہہِ ساروٕے مسلمان مردو منٛز گوٚو بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ دۄیہِ لٹہِ، "خیرکم لأہلہ"، تۄہہِ ساروٕے منٛز گوٚو رُت سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ پتہٕ فرماوُن، "وانا خیرکم لأہلی"، بہٕ چھُس تۄہہِ ساروٕے منٛز ساروٕے کھۄتہٕ بہتر مرد پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ۔ کوٗتاہ بہتر؟ اسہِ تہِ پٔر دِگر نٮ۪ماز، تِم تہِ ٲسۍ دِگر نٮ۪ماز پران۔ اسہِ تہِ پَرِ ژور رکٲژ، تِم تہِ ٲسۍ ژورے رکٲژ پران۔ کیازِ؟ دیٖن چھُ تی، یہِ تِمو ہوو۔ امہِ نٮ۪بر ما نیرو؟ از چھِ أسۍ نیران ربیع الاولس منٛز تہِ، محرمس منٛز تہِ، صفرس منٛز تہِ۔ پتہٕ کران تی، یِنہٕ نہ ربیع الاولس منٛز اجازت، نہ صفرس منٛز اجازت، نہ محرمس منٛز اجازت۔ منٛزٕ چھِ أسۍ کرٛہنٮ۪ن سۭتۍ، منٛزٕ چھِ أسۍ کمن سۭتۍ؟ سبزن سۭتۍ۔ منٛزٕ چھِ أسۍ کمن تام؟ کرٛہِنۍ وسان تہٕ سبز کھسان۔ أسۍ چھِ سارنٕے سۭتۍ۔ اسہِ چھُنہٕ پنُن سٹینڈرڈ، اسہِ چھُنہٕ پنٕنۍ پہچان تہٕ آیڈنٹٹی۔ حالانکہ رسول اللہ صلی اللہ علیہ وسلم دِژ اسہِ اکھ پہچان اکھ، دپیکھ تمہِ نٮ۪بر نیٖرزیو نہٕ کینٛہہ۔ پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز تہِ اوس نا محرم، کرٛہِنۍ ٲسیا کھسان؟ کھسان ٲسیا لڑایہِ بغٲر حض؟ تمہِ ساتہٕ تہِ اوس نا ربیع الاول، سبز ٲسیا کھسان؟ یہِ کتہِ پٮ۪ٹھ آو سبز تہٕ کرٛہِنۍ؟ دٔپِو، ییٚتہِ پٮ۪ٹھ أسۍ تمہِ دیٖنہٕ نِش دوٗرے، یُس دیٖن پیش کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ ماجہِ ہُنٛد گوٚبرا گٔژھتن کھڑا، دپہِ، دِگرس ہُرراو بہٕ اکھ رکعت، پانٛژھ پرو۔ ہیٚکیٛاہ پانٛژھ پٔرِتھ؟ کانٛہہ ماجہِ ہُنٛد گوٚبرا گٔژھتن کھڑا، دٔپتن، دِگرس کرو اکھ رکعت کم، ترٛیٚیہِ پرو۔ ہیٚکیٛاہ؟ وۄنۍ کیٛاہ گوٚو دیٖن؟ دیٖن گوٚو تی، یہِ دیُت محمد رسول اللہ۔ یہِ أزیُک مولوی دی، تہِ چھُنہٕ دیٖن کینٛہہ۔ یہِ رسول اللہ صلی اللہ علیہ وسلمو دی۔ اگر أزیُک مولوی تہِ دی، یہِ رسول اللہ صلی اللہ علیہ وسلمو دی، تیٚلہِ چھُ تٔمۍ سُنٛد کرُن قبوٗل۔ اگر أزِکۍ مولویَن پنُن دیُت، تہِ چھُنہٕ قبوٗل کرُن۔ مگر أسۍ چھِ پنُن کران قبوٗل۔ یُس اصل چھُ، سُہ چھِ أسۍ مٔشراونٕچ کوٗشِش، سُہ چھِ أسۍ مٔشراونٕچ کوٗشِش کران۔ راتھ کوٚر اسہِ اکھ سُنت زِندٕ سرینگرس اندر۔ پٔتمہِ دۄہ اوس زوٗنہِ گرٛہُن۔ زوٗنہِ اوس، امہِ ساتہٕ کیٛاہ چھِ لُکھ کران؟ تۄہہِ چھو پتہٕے امہِ ساتہٕ کیٛاہ چھِ لُکھ کران۔ دپان، یۄس گۄبہِ کھۄر آسہِ، تٔمِس چھُنہٕ تُرُن کیٛاہ، شرٛاپٕچ واپٕچ اتھس کٮ۪تھ، بیٚیہِ چھُ بِہُن کھٔٹتھٕے پہمتھ۔ اسلام چھُ دپان، نہ، امہِ ساتہٕ نیٖرِو نٮ۪بر، مسجد منٛز أژِو۔ کوٚت أژِو؟ مسجد منٛز پٔرِو زٕ رکٲژ نٮ۪ماز۔ اتھ نٮ۪مازِ چھُ ناو صلاۃ الخسوف۔ اگر وۄنۍ آفتابس کھسہِ گرٛہُن، تمہِ ساتہٕ چھِ پرٕنۍ صلاۃ الکسوف۔ یِم چھِ پرنہِ زٕ رکٲژ۔ کٔژ رکٲژ؟ یہِ چھَنہٕ پتہٕے قومس۔ پتہ چھا؟ اتھ چھُ کرُن تکبیرِ تحریمہ، پتہٕ چھِ گنٛڈٕنۍ گُلۍ زٕ، پتہٕ چھِ کرٕنۍ قرأت شروع۔ یہِ چھِ پرٕنۍ زیٖٹھ۔ اگر سورہ بقرہ آسہِ یاد، سُہ تہِ چھُ پرُن۔ امہِ پتہٕ چھُ کرُن رکوع۔ رکوع تہِ چھُ کرُن زیوٗٹھ۔ سمع اللہ لمن حمدہ، ربنا ولک الحمد حمدا کثیرا طیبا مبارکا۔ بیٚیہِ چھِ اتھٕ گنٛڈٕنۍ، بیٚیہِ چھُ کرُن الحمد شریف شروع، بیٚیہِ چھُ پرُن زمہِ سوٗرٕ، مگر گۄڈٕنِچ رکٲژ کھۄتہٕ ژھوٚٹُے پہم۔ پتہٕ چھُ کرُن دوٚیِم رکوع، یہِ چھُ کرُن گۄڈٕنِکۍ رکوع کھۄتہٕ ژھوٚٹُے پہم۔ پتہٕ چھِ کرٕنۍ زٕ سجدٕ، پتہٕ چھِ بیٚیہِ پرٕنۍ بیٛاکھ رکعت یِتھے پٲٹھۍ، یِتھ پٲٹھۍ گۄڈٕنِچ رکعت۔ اگر گنٹس آسہِ گرٛہُن، گنٹس پٔرۍزیو یہِ نٮ۪ماز۔ اگر ڈۄڈس گنٹس آسہِ، ڈۄڈس گنٹس پٔرۍزیو یہِ نٮ۪ماز۔ یِہوٚے گوٚو زِندٕ تھاوُن دیٖن، یِہوٚے گوٚو رلاوُن پنُن پان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِگر نٮ۪ماز پٔرِتھ ٲسۍ تِم تہِ گژھان یِمن نووَنی سانٮ۪ن ماجن خبر ہٮ۪نہِ۔ نووَے ماجہِ کران بیان، ییٚلہِ اسہِ نِش ٲسۍ اژان، السلام علیکم ورحمۃ اللہ۔ خاندارنہِ ہٮ۪کوا سلام کٔرِتھ؟ فرمووُکھ، ییٚلہِ اندر ٲسِو اژان، خاندارنٮ۪ن نیٚچوٮ۪ن تہٕ کورٮ۪ن ٲسۍزیو کران سلام۔ أسۍ چھِ دُنیاہس کران سلام، مگر ییٚلہِ گرٕ چھِ اژان، پتہٕ چھِ منٛدچھان۔ گرِکٮ۪ن چھِنہٕ أسۍ سلام کران۔ حالانکہ مسند حمیدی چھِ اکھ حدیثٕچ کتاب، یہِ گوٚو امام حمیدی، امام بخاری یس وۄستاد، تِمو چھُ اوٚنمُت حدیث مبارک، بیٚیہِ چھُ اوٚنمُت امام ابو داؤدن۔ ثلاثة حق الله عز وجل ضمنه۔ ترٛےٚ چھِ تِم یِمن اللہ تعالیٰ ہن وعدٕ چھُ کوٚرمُت، یِمن کرہو بہٕ حفاظت۔ ضمنه الله عز وجل۔ اللہ تعالیٰ فرمان، یِمن ترٛٮ۪ن کرہو بہٕ حفاظت۔ ترٛےٚ ونہٕ نہٕ بہٕ کینٛہہ، اکھ فرمان، یِمو منٛز چھُ اکھ، ومنهم رجل دخل بيته بالسلام۔ یِمو منٛز چھُ اکھ سُہ مرد یُس پنُن گرٕ اندر اژِ، مگر اژِ سلام کران کران۔ کیٛاہ اژِ؟ أسۍ چھِ اژان موبایل کران کران۔ چھِنہ؟ سلام چھِ گژھان مشربٕے۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دِگرٕ پتہٕ سارنٕے سانٮ۪ن ماجن گژھان خبر ہیٚنہِ۔ یِم سارے ماجہِ کران بیان، ؤلِو أسۍ ونہو کیُتھ اوس بحیثیت ہسبنڈ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اسہِ نِش ٲسۍ اژان، اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ امہِ دۄہ ہیوٚکمُت پننِس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان جناب محمد رسول اللہ، تِم ٲسۍ پانے صفٲیی کران۔ اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، اوٹ اوسُس مٲنٛڈِتھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ ژوٚٹ ہیٚچھمٕژ بنٲیِتھ، ژوٚٹ اوسُس پانے دِوان بنٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تیٚلہِ چھُکھ دیٖندار، ییٚلہِ خاندارنٮ۪ن سۭتۍ رُت آسٮ۪کھ۔ ریشی یوت وسہِ نہٕ نکھٕ کینٛہہ، کلس پٮ۪ٹھ ٹوپی یوت وسہِ نہٕ نکھٕ کینٛہہ، نمازٕ یوت وسہِ نہٕ نکھٕ کینٛہہ۔ ادخلوا فی السلم کافة، پوٗرٕ پوٗرٕ گٔژھۍزیو اسلامس اندر دٲخل۔ آز چھِ مجلس نکاح، آز ہیٚزیو مرد کیُتھ گژھِ آسُن، کیُتھ گژھِ آسُن۔ اذا اطعمت فاطعمها، ییٚلہِ خاندرٕ پتہٕ کھٮ۪کھ، اکھ لُقمہٕ ترٲوزِ پننِس ٲسس، بیٛاکھ ترٲوزِ کٔمۍ سٕنٛدِس ٲسس؟ گرٕ واجنہِ ہٕنٛدِس ٲسس۔ یُس لُقمہٕ گرٕ واجنہِ ہٕنٛدِس ٲسس، سُہ لیکھِ اجر و ثوابس تہٕ صدقس منٛز پروردگار۔ اگر ییٚتہِ ترٛاوو سرنٔلۍ یا ترٛاوو برزُلۍ، حالات روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھن؟ خرابٕے گژھن نا۔ اگر سٲنِس گرس منٛز چون نیٚچوٗ، میون نیٚچوٗ ترٛایہِ چانہِ نۄشہِ، میانہِ نۄشہِ کالچن بتہٕ میوٚنٛڈ ٲسس منٛز، حالات روزِ نا ٹھیٖک؟ مےٚ چھُ باسان، یِم کِچنس منٛز بانہٕ چھِ، تِم وسن تالہِ۔ دپن، ہے مۄکلیو، یہِ چھُ خاندارنہِ وۄنۍ آپراوان۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، بہترین مردٕ سٕنٛز نشٲنی چھِ، سُہ آسہِ اکھ میوٚنٛڈ ترٛاوان پننِس ٲسس، بیٛاکھ کٔمِس؟ خاندارنہِ ہٕنٛدِس ٲسس۔ بیٚیہِ آسٮ۪س گرچن کامٮ۪ن منٛز کران ہیلپنگ ہینڈ پیش۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نبوت میلنہٕ پتہٕ تہِ ژھاوجن ہٮ۪وان پانے دۄد۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ گرِ بانہٕ پانے مانجان۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ کھۄربانہِ مبارکس پانے ٹیب۔ بہٕ چھُس شاید MA کٔرِتھ، BA کٔرِتھ، BEd کٔرِتھ، بیٚیہِ چھُس بہٕ شاید مُلٲزِم لوٚگمُت تہٕ مےٚ چھِ تیٖژ پننہِ جایہِ کرٛیٖز، ییٚلہِ بہٕ اورٕ چھُس یِوان، خاندارنہِ دپان، بہٕ چھُس تیُتھ خطرناک، ییٚلہِ بہٕ اورٕ چھُس یِوان، خاندارنہِ اگر بانہٕ آسہِ اتھس کٮ۪تھ، تٔمِس چھُ ؤسۍ پٮ۪وان۔ تٔمِس چھُ ؤسۍ پٮ۪وان۔ تہٕ یِم سٲری شُرۍ چھِ کُنجن منٛز شرٛپان، تیُتھ چھُ سُہ بہٕ ایڈمنسٹریٹر۔ أمِس وَنوا ایڈمنسٹریٹر کِنہٕ ظٲلِم؟ أمِس وَنو ظٲلمٕے۔ ایڈمنسٹریٹر گوٚو نہٕ یہِ۔ فرمووُکھ، مرد گوٚو سُہ اصل یُس خاندارنہِ اسنایہِ تہٕ گِنٛدنایہِ۔ خاندارنہِ تھایہِ خۄش تہٕ خۄشحال۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم سُنٛد اسوہ چھُ، تِم ٲسۍ چانہِ تہٕ میانہِ ماجہِ اسناوان۔ عائشہ فرماوان، خیبر یا تبوک پٮ۪ٹھ آیہِ واپس۔ رسول اکرم صلی اللہ علیہ وسلم ژاے میٲنِس حجرس منٛز، ہوا ووٚتھ نیٚبٕرۍ، ہوا ووٚتھ میٲنِس یتھ طاقچس ووٚتھ پردٕ تھوٚد۔ اتہِ وٕچھ میٲنۍ تماش، یِم ڈالز تہٕ ٹایز مےٚ ٲسۍ، یِمن تماشن کُن پیٚیہِ نظرِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن تماشن منٛز اوس مےٚ اکھ گُر اکھ۔ أمِس گُرِس ٲسۍ پَر بَنٲیِتھ، امام ابو داوٗدَن اوٚنمُت۔ أمِس ٲسۍ پَر بَنٲیِتھ۔ فرمووُکھ، عائشہ، گُرِس چھِ آسان زنٛگہٕ، أمِس کَتہِ چھِ آسان؟ عائشہ ہن دوٚپ، حضرت سلیمان علیہ السلامس اوس نہ حض گُر؟ آ، اوسُسے۔ سُہ اوس نہ حض تٔمِس ہواہس منٛز اُڑاوان؟ ییٚلہِ ہواہس منٛز اُڑاوان اوسُس، سُہ اوس نہ حض تٔمِس صُبحٲے غدوها شهر ورواحها شهر، سُہ اوس نہ حض تٔمِس صُبحٲے اَکہِ رٮ۪تٕچ مسافت کرناوان طے، بیٚیہِ اوسُس شامن بیٚیہِ رٮ۪تٕچ مسافت کرناوان طے۔ ییٚلہِ سلیمان علیہ السلام سٕنٛدِس گُرِس اوس ہواہس منٛز اُڑنُک طاقت، میٲنِس گُرِس تہِ دی ہواہس منٛز اُڑنُک طاقت ذاتِ پاکہِ حضرت اللہ۔ فضحك النبي صلى الله عليه وسلم حتى رأى نواجذه۔ تیُتھ ترٛوو اسنہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان راوی اکھ گٔے یِم کٹنگ ٹیٖتھ، یِم نہٕ کینٛہہ، أڑمہٕ تام آیہِ نظرِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مرد خاندارِنۍ یِم گژھن پانہٕ ؤنۍ آسٕنۍ گِنٛدان، اسان، یِم گژھن خۄش تہٕ خۄشحال روزٕنۍ پانہٕ ؤنۍ۔ یِم گژھن نہٕ خاندرٕ پتہٕ پانہٕ ؤنۍ کرٕنۍ اختلافن ہٕنٛز زندگی بسر۔ آز چھُ کٔشیٖرِ اندر واریاہ معاملات۔ تِمن معاملاتن منٛز چھِ ڈرگ ایڈکشن پتہٕ دوٚیِم برننگ معاملہٕ وٕنکیٚنس، سُہ گوٚو رشتہٕ۔ ییٚتہِ چھِ سروے کرنہٕ آمٕژ کٔشیٖرِ منٛز، تُہۍ چھِو انٹلیکچوئل بِہِتھ، اسی لیے میں یہ باتیں کہہ رہا ہوں۔ ییٚتہِ چھِ سروے کرنہٕ آمٕژ، اگر 100 نکاح یِن اسلام آبادس منٛز کرنہٕ، کٔژ؟ 100، یا سرینگرس منٛز، within 6 months or 1 year چھِ 33 نکاح بریک گژھان۔ 33 نکاحن چھِ 6 رٮ۪تھ عمر یا 21 ؤری عمر۔ مسلہٕ کیٛاہ چھُ آسان، اللہ تعالیٰ چھُ بہتر زانان۔ راتھ اوس ظہور احمد شاہ ونان، مےٚ ژٔل کھۄرٕ تل میٚژ نیٖرِتھ، دوٚپُن، مےٚ نِش آو مرد اکھ، مےٚ دِژ ریفرنس تہِ ظہور احمد شاہ۔ دوٚپُن، تٔمۍ دوٚپ، نہ حض، خاندر چھُ کوٚرمُت تہٕ أمِس سۭتۍ بنہِ نہٕ، أمِس سۭتۍ بنہِ نہٕ کینٛہہ۔ مےٚ دوٚپمَس، یہِ چھُ ظہور احمد شاہ ونان۔ مےٚ دوٚپمَس، کیٛازِ بنہِ نہٕ؟ دوٚپُن، أمۍ دوٚپ، أمِس خاندارنہِ ہُنٛد تہٕ میون مزاج رلیو نہٕ کینٛہہ، لہذا چھُ ڈایوٲرس کرُن۔ مزاج رلیو نہٕ۔ وۄنۍ چھُ عٲلِم، أمۍ ؤنِس وۄنۍ یورٕ عٲلِمانہٕ کتھ، دوٚپنس، تیٚلہِ چھُے ژےٚ عمرِ روزُن بے نکاح۔ کیٛازِ دُنیاہس منٛز چھَنہٕ کانٛہہ خاتوٗن تِژھ آمٕژ بناونہٕ، ییٚمِس ژےٚ سۭتۍ برابر مزاج۔ ییٚتہِ چھِ زٕ بارٕنۍ آسن، تِمن تہِ چھُنہٕ پانہٕ ؤنۍ مزاج رلان۔ نکاحس چھِ ونان کمپرومائز۔ نکاحس چھِ ونان، اتھ چھُ ووٚنمُت شریعتن، "هن لباس لكم وأنتم لباس لهن"۔ یہِ چھُ لباس یِوان نٲلۍ ترٛاونہٕ۔ اتھ لباسس چھُ کُنہِ ساتہٕ پٮ۪وان گرٛاے تہِ کڑٕنۍ، کُنہِ ساتہٕ چھُ اتھ بٹُن ژھٮ۪نان، کُنہِ ساتہٕ چھُ اتھ ٹیب وۄتھان۔ ییٚلہِ مےٚ لباسس ٹیب وۄتھِ، بہٕ چھُسا کٲنٛسہِ ونان مےٚ ؤژھ ٹیب؟ بہٕ چھُس ہِڈنلی گژھان سٕژن پنداو انان تہٕ ٹیب چھِسس دِوان۔ بٹُن اگر وۄتھٮ۪س، بہٕ چھُس بٹُن انان تہٕ بٹُن چھِسس لاگان۔ یِہوٚے گوٚو پانہٕ ؤنۍ رشتہٕ۔ ہیٚکہِ کُنہِ ساتہٕ اپ ڈاوُن گٔژھِتھ، مگر تُہۍ بٔنۍزیو پانہٕ ؤنۍ میوٗچوَل انڈرسٹینڈنگ تھاوَن وٲلۍ۔ تُہۍ کٔرۍزیو پنٕنۍ معاملہٕ پننِس گرس اندر حل۔ اتھ زندگی منٛز اوس سانیو پرٛانیو تہِ نکاحس کوٚرمُت ناو۔ یہِ روزِوٕ تیٚلہِ کامیاب، ییٚلہِ ژوٚک مُدُر کٔرِو۔ وٕچھ، یہِ کتھ کیٛاہ چھِ پرٛانٮ۪ن ہٕنٛز ٲسمٕژ۔ اللہ تعالیٰ ؤلنکھ پننِس رحمتس اندر۔ دپان ٲسۍ، رشتہٕ گوٚو ژوٚک مُدُر کرُن برداشت۔ کُنہِ ساتہٕ گژھِ بچی کُنہِ قٕسمٕچ کمزوری، کُنہِ ساتہٕ گژھِ لڑکس کُنہِ قٕسمٕچ کمزوری۔ چون تہٕ میون نیٚچو، یہِ چھُ مےٚ پولمُت۔ حضرت علی چھُ پولمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت فاطمہ تہِ چھِ پاجمٕژ کٔمۍ؟ رسول اکرم صلی اللہ علیہ وسلم۔ یِمن دۄن آسیا تربیتس منٛز کمی؟ کمی آسہِ نہ۔ کیازِ یِمن چھِ تربیت کٔرمٕژ کٔمۍ؟ رسول اللہ صلی اللہ علیہ وسلم۔ نکاح تہِ کوٚرُکھ پیغمبر کریم صلی اللہ علیہ وسلم، حضرت علیس تہٕ حضرت فاطمہ رضی اللہ تعالیٰ عنہ و رضی اللہ تعالیٰ عنہا۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ یِوان سفرٕ پٮ۪ٹھ، پتہٕ ٲسۍ مسجد منٛز پران زٕ رکٲژ، پتہٕ ٲسۍ گژھان فاطمہس نِش۔ اکہِ دۄہ آیہِ سفرٕ پٮ۪ٹھ، مسجد منٛز پرٮ۪کھ زٕ رکٲژ، پتہٕ گٔے فاطمہ رضی اللہ تعالیٰ عنہا سمکھٕنۍ۔ اتہِ وٕچھُکھ نہٕ علی کینٛہہ رضی اللہ تعالیٰ۔ فرموس، "أين علي ابن أبي طالب؟" کتہِ چھِ خاندار حضرت علی رضی اللہ؟ دوٚپُن، تٔمِس گوٚو مےٚ سۭتۍ تو تو میں میں۔ کٔمِس؟ حضرت علیس تہٕ حضرت فاطمہس۔ یہِ چھِ لۄکٕٹ کتھ باسان، مگر چھِ یہِ بٔڑ کتھ۔ کٔمِس گوٚو تو تو میں میں؟ حضرت علی رضی اللہ تعالیٰ۔ بیٚیہِ کٔمِس؟ حضرت فاطمہ رضی اللہ تعالیٰ۔ أزکِس مردس ہیٚکہِ نا گٔژھِتھ؟ مگر وٕچھِو کورِ مول کیُتھ اوس۔ رسول اکرم صلی اللہ علیہ وسلمو دوٚپ پننِس صحابیس، "گژھ حضرت علی انُن ژھٲنٛڈ دِتھ۔" دوٚپُس، "آلو چھُے کرُن کورِ مول۔" محمد رسول اللہ۔ یہِ اِلچی گوٚو حضرت علی رضی اللہ تعالیٰ عنہ ژھارنہِ۔ یہِ وٕچھُکھ مسجد منٛز شۄنٛگِتھ۔ امہِ دۄہ اوس نہٕ فرش کینٛہہ، یہِ وٕچھُکھ میٚژِ پٮ۪ٹھ شۄنٛگِتھ۔ أمۍ صحابین کوٚر نہٕ برداشت کینٛہہ یہِ وُزناوُن۔ یہِ آو واپس، دوٚپُن، "سُہ حض شۄنٛگِتھ مسجد شریفس منٛز۔" پانے تُلۍ قدمِ مبارک محمد رسول اللہ۔ حضرت علی رضی اللہ تعالیٰ عنہ دپان، مےٚ چھُ القاب اکوے پسند ساروی کھۄتہٕ زیادٕ، یُس مےٚ امہِ ساتہٕ میوٗل۔ بہٕ چھُس آرامس، مےٚ چھُ دِوان دستِ مبارکہٕ سۭتۍ پھش محمد رسول اللہ۔ فرمان، "قم يا أبا تراب، قم يا أبا تراب۔" ہے میٚژِ بابا، ہے وۄتھ سا ہے۔ تۄہہِ دۄن بٲژن چھُ گوٚمُت پانہٕ ؤنۍ اختلاف، صلح کرنہِ آو کورِ مول محمد رسول اللہ صلی اللہ علیہ۔ ییٚتہِ چھُ آسان وٕنہِ کینٛہہ گژھنٕے، کوٗر چھِ کران فون، کورِ مول چھُ تُلان ڈنڈٕ، یِمو کوٚرا میانہِ کورِ روڑ۔ اتھ رشتس کیٛاہ نیرِ ییٚلہِ کورِ مول ڈنڈٕ تُلہِ؟ ییٚتہِ چھُ آسان کینٛہہ گژھنٕے تہٕ گوٚبرٕ مول چھُ ڈنڈٕ تُلان۔ فرمووُکھ، نہ نہ، یہِ چھُ رشتہٕ، اتھ رشتس اندر چھُ ژوٚک مُدُر کرُن برداشت۔ ترٛٮ۪ن موقعن پٮ۪ٹھ چھُ اسلام دِوان اپُز وننس اجازت۔ فرماوان، "لا يحل الكذب إلا ثلاثة۔" ترٛٮ۪ن موقعن پٮ۪ٹھ چھُ میٲنِس اُمتیس اپُز وننس اجازت وقتی طور۔ تِمن ترٛٮ۪ن موقعن منٛز چھُ اکھ مرد، ییٚمِس پنٕنۍ خاندارِنۍ آسہِ رٲضۍ کرٕنۍ، خۄش کرٕنۍ۔ اگر یہِ خاندارنہِ رٲضۍ کرنہٕ خٲطرٕ الفاظ اورٕ یورٕ تہِ ونہِ، یِم الفاظ یِن نہٕ اپزِس منٛز لیکھنہٕ زانٛہہ۔ میٲنۍ کوٗرِ یاد تھاو، ییٚمۍ سٕنٛدِس ڈیکس مڑنایکھ، یہِ ڈیکہٕ یُس رۄبن کوٚرُے عطا، اتھ ڈیکس پوشنٲونی پروردگار، أمِس ڈیکس کرنی رٲچھ تہٕ حفاظت پروردگار، چانٮ۪ن کورٮ۪ن تہٕ میانٮ۪ن کورٮ۪ن ہٕنٛدِس ڈیکس تہِ کٔرِن رٲچھ پروردگار۔ یِم کورِ بالغ تِمن کٔرِن نیک جوڑٕ عطا، یِم بانِکا وُنیُک تام کورِ تِمن کٔرِن ڈیکہٕ پوٗرٮ۪ر عطا، تِمن کٔرِن رٕژرٕژ زندگی عطا، تِمن کٔرِن کامیاب زندگی عطا۔ آمین یا رب العالمین۔ بہٕ تہِ چھُس کورِ مول، تُہۍ تہِ کورِ مول۔ یکدم آو اکھ کورِ مول، کوٗر ہٮ۪تھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یہِ حض گٔمٕژ بالغ، یہِ نہ حض مانان نکاحٕے کرُن۔ بہٕ حض چھُس أمِس یژھان نکاح کرُن، مگر یہِ حض چھم نکاح نِش بُتھ پھِران، یہِ سمجھٲوتون یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم گٔے کورِ کُن مخاطب، فرموس، اے کوٗرِ، أطع أباك، پننِس مٲلۍ سُنٛد مان، ژٕے بالغ چھکھ، ژٕ کیازِ نہٕ مانان نکاح کرُن؟ دوٚپُن، بہٕ نہ حض چھس نکاحس کران انکار، مےٚ ؤنۍ تو نکاح برونٛٹھٕے خاوند کٔمِس ونان یا رسول اللہ صلی اللہ علیہ۔ اصلی گوٚژھ امہِ خٲطرٕ باضٲبطہٕ طور یِن کرنہٕ ورکشاپ۔ مسجد اہل حدیث سرنل چھِ، ییٚتہِ گوٚژھ ورکشاپ یُن کرنہٕ۔ پتہٕ گوٚژھ آسُن کورٮ۪ن ہُنٛد تہِ انتظام، لڑکن ہُنٛد تہِ انتظام پردس منٛز۔ پتہٕ اوس ترُن لڑکن تہِ فکرِ خاوند کیٛاہ گوٚو، بچین تہِ فکرِ خاندارِنۍ۔ ییٚتہِ چھِ بُنیٲدی طور خاوند زاننس منٛز تہِ کمزوری، خاندارِنۍ زاننس منٛز تہِ کمزوری۔ MA، B.Ed، PhD چھُ اَسہِ کوٚرمُت، مگر یہِ چھَنہٕ پتہ کینٛہہ بحیثیت خاوند مےٚ کم حقوٗق چھِ عٲیِد کرنہٕ۔ اَسہِ چھُ کوریو پوٚرمُت، مگر تِمن چھَنہٕ یہِ پتہ کینٛہہ بحیثیت خاتوٗن کیٛاہ چھِ مےٚ فرائض کٔرمٕتۍ عطا ذاتِ پاکہِ حضرتِ۔ میانیو عزیزو، مختصر بوٗزِو تہٕ اختتام کرو۔ فرمووُکھ أمِس کورِ، مٲلۍ سُنٛد مان، ژٕ کیٛازِ نہٕ نکاح کران؟ دوٚپُن، مےٚ ؤنۍ تو نکاح برونٛٹھٕے، ییٚلہِ بہٕ نکاح کرٕ، مےٚ کِتھ پٲٹھۍ چھُ خاوندس سۭتۍ وۄتھُن تہٕ بِہُن؟ اللہ اکبر۔ رسول اللہ صلی اللہ علیہ وسلمو سمجھو مختصر۔ فرموس، ییٚمِس ژٕ ڈیکس مڑنہٕ یِکھ، هو جنتك ونارك، یِہوٚے خاوند چھُے چون جنت، یِہوٚے خاوند چھُے چون جہنم۔ خاوند توٚگُے رٲضۍ کرُن تہٕ جنت دی پروردگار۔ خاوندس اگر بُتھ کھٮ۪نہٕ واجِنۍ بنیکھ، خاوندٕ سٕنٛز اگر نافرمان بنیکھ، نماز پرٕ تہٕ پانٛژھ وقت بجایہِ ستھ وقت، کٕہٕنۍ نماز کری نہٕ قبوٗل پروردگار۔ ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھُنہٕ رۄب کران قبوٗل۔ ترٛٮ۪ن منٛز چھِ اکھ خاتوٗن، أمۍ تہِ پوٚر دِگر شام، اسلام چھُس دپان نماز چھے واپسٕے۔ یہِ چھِ اسلامس کُن رجوع کران، مےٚ کیازِ نماز واپس؟ اسلام چھُس دپان، ژےٚ چھُے خاوند ناراض، یوٚتام سرتاج چھُے ناراض، نہ کرے فرض قبوٗل، نہ کرے سنت قبوٗل۔ یہِ چھِ ونان اسلامس، مےٚ کتھ پٮ۪ٹھ خاوند ناراض؟ اسلام چھُس دپان، توٚنٛدرس پٮ۪ٹھ ٲسٕے ژوٚٹ، یپٲرۍ کوٚر خاوندن آلو۔ از ونو گیسس پٮ۪ٹھ چھُے بتہٕ سیُن چاے، یپٲرۍ کوٚر خاوندن آلو۔ ژےٚ چھکھ دپان بہٕ کرٕ گۄڈٕ بتہٕ تیار، سیُن تیار، ژوٚٹ تیار۔ اسلام چھُے دپان نا کوٗرِ، ییٚلہِ خاوند کرِ آلو ژوٚٹ دٔزِن، بتہٕ گٔژھِن کمزور، چاے گٔژھِن کمزور، مگر خاوندٕ سٕنٛدِ آلوس لٲگۍ زٮ۪م نہٕ ژیر۔ اگر ژیر لوگُتھ، خاوند روٗد گنٹس أڑِس گنٹس ناراض، تیٖتِس کالس چھِ عرشہِ تہِ ناراضگی۔ یوٚتام پنُن سرتاج چھُے ناراض۔ پانہٕ ؤنۍ کٔرۍزیو حقوٗق تہِ نکھوالنُک کردار پیش، بیٚیہِ کٔرۍزیو فرائض تہِ ادا کرنُک کردار پیش۔ دۄشوے چھِو پٔرۍمٕتۍ لیکھمٕتۍ، دۄشوے چھِو دیٖندار، دۄشوے خاندان چھِو الحمدللہ دیٖندار۔ اتھ دیٖنس تھٲیزیو پاس و لحاظ۔ ییٚلہِ تُہۍ یہِ کٔرِو، رۄب چھُ ونان، "یصلح لکم اعمالکم ویغفر لکم ذنوبکم"۔ اعمالن تہِ کرہو اصلاح، گۄنہن تہِ کرہو مغفرت۔ "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما"۔ یُس اطاعت کرِ رۄبس بیٚیہِ تس سٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ رۄبا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر خیر و بلٲیی عطا۔ یِم بے نکاح تِمن کر نیک جوڑٕ عطا، یِم با نکاح تِمن کر ڈیکہٕ پوٗرٮ۪ر عطا۔ یِمن دۄشوٕنی خاندانن منٛز یِم لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ تِمن کر مغفرت۔ یِم زانہوکھ، یِم نہٕ زانہوکھ، یتھ مجلس منٛز یِم سٲنۍ احباب و اقارب گُزریمٕتۍ تِمن کر مغفرت۔ پروردگارا، قرض دارن ہٕنٛدِس قرضس کر نکھوت، سانٮ۪ن کورٮ۪ن ول حیہُک لباس، شرمدٲری ہُنٛد لباس، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ پروردگار، یتھ مجلس منٛز یۄس یہِ حاجت تس تہِ روا، سٲنۍ حاجات کر روا، سٲنۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ یتھ نکاحس کر ہمیشہِ خۄشحٲلی عطا، یِمن کر اسوٕنۍ زندگی عطا، یِمن کر نیکوکار زندگی عطا، یِمن کر کامیاب و کامران زندگی عطا۔ یُس اتھ اندر خیر سُہ کر یِمن دۄشوٕنی گوٚبرن عطا۔ یُس کُنہِ جایہِ بتقاضۂ بشر سانہِ طرفہٕ کوتاہی کمزوری تتھ کرُکھ درگُزر۔ پروردگارا، یِمن کر یتھ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بچی ہٕنٛدِ طرفہٕ یِم اسہِ ولی محترم چھِ۔